السلام علیکم جناب۔ اَسہِ گوٚو جناب واریاہ کال حظ کران یَتھ کامہِ سۭتۍ أسۍ۔ اَسہِ گوٚو جناب فادرَس تہِ مےٚ کم سے کم 20-25 ؤری اَتھ سۭتۍ۔ پوٚز جناب، وۄنۍ روٚٹ اَسہِ یہِ کار۔ اَتھ منٛز چھِ جناب واریاہ ڈرٛاے فرٛوٗٹ یِوان ترٛاونہٕ حظ۔ ٹھیٖک۔ اَتھ منٛز۔ یہِ چھِ کُلفی جناب، مشہوٗر کُلفی۔ یہِ چھِ مشہوٗر کُلفی حظ۔ گۄڈٕنٮ۪تھ ٲسۍ یِوان بُہٕرۍ کدلہٕ ماننہٕ، وۄنۍ چھِ جناب یور کران لایِک حظ، شہیٖد گنج حظ، old secretariat, near DC office۔ جناب، تُہۍ وٕچھِو، اَتھ منٛز چھِ تمام ڈرٛاے فرٛوٗٹ یِوان ترٛاونہٕ جناب حظ، یہِ چھِ ملایہِ پٮ۪ٹھ یِوان کُلفی بناونہٕ۔ باقٕے جناب۔ کٲم کِژھ چھِ آسان تۄہہِ؟ مان ژٕ، ہاں؟ کٲم؟ کٲم چھِ شُکُر رۄب الکریٖمَس کُن۔ کٲم چھِ واریاہ اَصٕل۔ تُہٕنٛدِ دۄیہِ خٲر سۭتۍ چھِ واریاہ اَصٕل کٲم۔ ہر کانٛہہ چھِ یِوان جناب یور کھیٚنہِ حظ کُلفی۔ وَنٛدَس کیٛاہ چھِو تُہۍ کران پَتہٕ حظ؟ وَنٛدَس حظ جناب ڈرٛایورِنٛگ کران جناب۔ ٹھیٖک۔ آ، یہِ چھِ سیٖزنٔلی کار آسان۔ تُہٕنٛز کیٛاہ میسیج روزِ تِمَن جوانَن خٲطرٕ، یِم گَرِ بِہِتھ چھِ، یِم کٲم چھِنہٕ کران کِہیٖنۍ؟ تِمَن تِم ہیٚکن اِنشاء اللہ کٔرِتھ پَنُن کار، ہیٚکن کٔرِتھ پَنٕنۍ زنٛگَن پٮ۪ٹھ ہیٚکن ؤتھِتھ۔ أسۍ چھِ جناب اَن ایجوکیٹڈ پٔرسَن، أسۍ چھِ جناب پڑھا لکھا، مگر اَسہِ مِلے نہٕ نوکری ووکری ییٚتہِ کینٛہہ۔ اَسہِ ترٛوو پَنُن کار، اَسہِ ہیوٚچھ ویوٚچھ تہٕ اَسہِ ترٛوو پَنُن کار حظ۔ شُکُر رۄب الکریٖمَس کُنَتھ۔ یہِ ٲس اکھ مِثال أکِس کٲشِر جوان سٕنٛز، یِمو ییٚلہِ نہٕ جاب مِلیو کِہیٖنۍ یا ییٚلہِ نہٕ تِم ہیٚکو کٔشیٖرِ منٛز اکھ نوکری ژھٲنٛڈِتھ کِہیٖنۍ، یِمو کوٚر اکھ سِکِل سیٹ، یَتھ أسۍ وَنان چھِ، یِمو ہیوٚچھ اکھ کسٕب تہٕ وۄنۍ چھِ تٔتھۍ بُنیادَس پٮ۪ٹھ پَنُن کاربار، پَنُن روزگار واریاہ اَصٕل طریٖقَس پٮ۪ٹھ پَکناوان۔ بہٕ چھُس سۭتۍ سۭتۍ کران تِمن سارنٕے جوانن گُزٲرِش، سارنٕے آسہِ کانٛہہ نتہٕ کانٛہہ اِرادٕ، کانٛہہ آسہِ وَنان بہٕ کھولہٕ ریسٹورنٹ، کانٛہہ آسہِ وَنان بہٕ کرٕ بیٛاکھ کینٛہہ سٹارٹ اپ سٹارٹ، تِمن پَزِ یہِ سٹارٹ کَرُن۔ اِوٕن دو اگر تِمن سٹارٹِنٛگ منٛز پیٚیہِ واریاہ لو کٲم کَرٕنۍ یا پرٛافِٹ تہِ آسہِ واریاہ کَم، مگر مین چیٖز، أسۍ ہیٚچھو کینٛہہ، اَسہِ چھُ اَکھ ایٚکٕسپیٖریَنس مِلان۔ اگر أسۍ یِہٕنٛزٕے لایف وٕچھو، یِمو آسہِ گۄڈٕ ریڈٕ ترٛوومُت کُنہِ جایہِ، أتی ڈی سی آفِسَس نِش، اَتہِ آسَن واریاہ کَم لُکھ، أمۍ سٕنٛز زانہِ ہا نہٕ کٕہٕنۍ۔ مگر ییٚلہِ یِمو پَنٕنۍ کالٹی، پَنُن پرٛوڈَکٹ اَصٕل کوٚر مینٹین، لُکھ چھِ وۄنۍ پانَے دوٗرِ دوٗرِ پٮ۪ٹھ یِوان۔ اَسہِ سَمکھے اَسہِ کینٛہہ نفر، تِم ٲسۍ آمٕتۍ گامو پٮ۪ٹھ، تِم ٲسۍ شہر آمٕتۍ، تِمو ٲسۍ ہٮ۪وان اَتہِ آیِس کرٛیٖم۔ اگر یِم گۄڈٕ سونٛچان، ہے، وۄنۍ چھِ اَکھ جاے، سۄ چھِ آلریڈی مشہوٗر، یا بیٛاکھ جاے چھِ آلریڈی مشہوٗر، مےٚ کَتہِ چَلہِ، مےٚ کُس ہیٚیہِ، تیٚلہِ ہیٚکہِ ہا نہٕ لایفہِ منٛز کِہیٖنۍ کٔرِتھ۔ اسی لیے یِم تہِ جوان چھِ، تِمَن چھُس بہٕ کَران گُزٲرِش، تِم ہیٚچھِن سِکِل سیٹ، تِم ہیٚچھِن کَسٕب۔ پَرُن تہِ گوٚو ٹھیٖک، لیکھُن تہِ گوٚو ٹھیٖک، پَڑھٲے، نالیج چھِ واریاہ سورُے اِمپاٹَنٛٹ، مگر رِیَل لایفہِ منٛز چھِ پَتہٕ لَگان سِکِل اِستعمال۔ یُس سِکِل تِم اِستعمال ہٮ۪کَن کٔرِتھ، پَتہٕ ہٮ۪کَن کانٛہہ کار، کانٛہہ چیٖز سیٹ اپ کٔرِتھ۔ کانٛہہ چھِ وَنان، بہٕ ترٛاوٕ پیٖزا شاپ، کانٛہہ چھِ وَنان، مےٚ سَمکھے واریاہ لُکھ، تِم چھِ وَنان، أسۍ کَرو بِزنِس، أسۍ کَرو اِمپورٹ ایٚکٕسپورٹ۔ یِمَن چھُ گۄڈٕ ہیٚچھُن کٲنٛسہِ نِش، یُس اَتھ کارَس منٛز وۄستاد آسہِ یا یُس اَتھ منٛز کٲم آسہِ کَران۔ آلدو اگر اِنسان پے کَرِ کِہیٖنۍ، مان ژٕ، أسۍ چھِ وَنان اِنٹٲرنشِپ، یُس وٕنکیٚس ماڈٲرٕن کَنسیپٹ چھُ، اِنٹٲرنشِپ کیٛاہ چھِ؟ یہِ چھِ اَکھ سیم سُہ کَنسیپٹ یُس کٔشیٖرِ منٛز اَمہِ برونٛٹھ اوس، یَتھ ژاٹھ تہٕ بوج ٲسۍ وَنان۔ اگر یِم گژھن تٔمِس نفرَس دَپان، "ژٕ ما دِ مےٚ کِہیٖنۍ، مےٚ ہیٚچھناو کارٕے یوت۔" پَتہٕ ہیٚکہِ سُہ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ پانَے کھڑا گٔژھِتھ، پَنٕنۍ سِکِلٕز، پَنٕنۍ نالیج اِمپلِمٮ۪نٛٹ کٔرِتھ۔ اسی لیے بہٕ چھُس کران سارنٕے بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کہِ أسۍ ہیٚچھو پَنٕنۍ سِکِل سیٹ، پَرُن لیکھُن، آفِس جاب، سورُے گوٚو ٹھیٖک، مگر پَنُن اَتھَس منٛز کَسٕب آسُن گوٚو، سُہ گوٚو واریاہ کینٛہہ بہتر۔ بیٚیہِ یُس یہِ اَکھ گۄڈٕنیُک ویٖڈیو یَتھ سیٖریٖز ہُنٛد، کہِ مےٚ چھِ وۄنۍ کینٛہہ دۄہ کٔشیٖرِ منٛز روٗدمٕتۍ، تہٕ بہٕ کَرٕ کوٗشِش کہِ بہٕ کَرٕ بیٚیہِ کینٛہہ یِم بیسِک اَسہِ باسان چھِ بیسِک چیٖز، مگر یِمَن پٔتۍ کِنۍ چھُ اَکھ واریاہ بوٚڑ فلسفہٕ۔ تَتھ پٮ۪ٹھ کَرو ویٖڈیو بَناونٕچ کوٗشِش، یِہوٚے فُڈ، سٹرٛیٖٹ فُڈ تہِ کَرو کَوَر تَتھ منٛز۔ تہٕ اِنشاء اللہ تُہُنٛد سپوٹ چھُ کَنٹِنیوٗ جٲری روزان، تَتھ خٲطرٕ گوٚو واریاہ شُکریہ۔ یہِ تہِ واتنٲیِو تِمَن سارنٕے جوانَن تام، یِمَن یہِ اَکھ ماٹِویٹ ہیٚکہِ کٔرِتھ اَکھ کار یا اَکھ کَسٕب ہیٚچھنہٕ خٲطرٕ۔ السلام علیکم۔